بچھس زانان بچھس جناب محمد عربی صلی اللہ علیہ وسلم سند امتی حضرت شیخ العالم شیخ نور الدین نورانی رحمت اللہ تعالی علیہ فرماوان چھس امتی حضرت سندی کاوڈی شت لوگم اونی زیتھ رت کرم کار نو یا اللہ چھس شرمند چون علمدار ملک کشمیر رحمت اللہ تعالی علیہ پایہ بوڑ ولی ٲسِتھ یوت متقی یوت پرہیزگار ٲسِتھ فرماوان گویا کہ امتس تعلیم دیوان فرماوان افسوس ٲسِن میٲنِس انرس پٮ۪ٹھ بہٕ چھُس زانان بہٕ چھُس جناب محمد عربی صلی اللہ علیہ وسلم سُنٛد اُمتی یہِ زٲنِتھ تہِ کٔر نہٕ مےٚ دُنیاہس منٛز کانٛہہ تہِ نیک کٲم اے میانہِ خۄدایہِ میٲنِس نصیٖبس منٛز آسہِ نہٕ شرمندگی بغٲر کہیٖنۍ تہِ امہِ ورٲے ہیٚکہِ نہٕ ٲسۍتھٕے کینٛہہ